یہِ کیُتھُے مالیُن گرے، یِمے سوزان واریو گرے، یِمے سوزان، یِم نَے بوزان، یِمے سوزان واریو گرے۔ یہِ کیُتھُے مالیُن گرے، یِمے سوزان واریو گرے۔ یۄس موج شیٖر دِوان، سۄے موج ترٛاوٕنۍ پٮ۪وان۔ یۄس موج شیٖر دِوان، سۄے موج ترٛاوٕنۍ پٮ۪وان، سۄے موج ترٛاوٕنۍ پٮ۪وان۔ وۄنۍ موجی بہٕ کیٛاہ کرے؟ یِمے سوزان واریو گرے، یِمے سوزان، یِم نَے بوزان، یِمے سوزان واریو گرے۔ وۄنۍ گژھی زبان نٮ۪نٛگلِتھ۔ کر جا یادہ ویادہ کُنہِ جایہِ۔ ژےٚ وۄنۍ ایٚگزام واژاوٕے نزدیٖک۔ چٲنۍ کٲم ٲس سبق پرٕنۍ۔ لوگتھم ژےٚ ونُن واریو گرے۔ ژےٚ نَے چھے وٕنہِ کتھے خاندرس۔ ژےٚ کتھ ناحق باغس پٮ۪ٹھ کٔڑِتھ ییٚتٮ۪ن کانہٕ بٔلۍ ہنٛگ تہٕ منٛگس پٮ۪ٹھ؟ یِنہٕ سان ترٛایہِ ہا کلہٕ نہ، کینٛہہ دِکھ نہٕ ژٕ کلہٕ ترٛاونہٕ۔ ژےٚ لوٚگُے أزکہِ پٮ۪ٹھے واریو گرٕ، صرف چھکھ آسان گٮ۪وان۔ امہِ کھۄتہٕ آسہِ ہکھ پران وران، تہِ چھکھ نہٕ کران کِہیٖنۍ۔ تَے تار تَے کِچنَس منٛز، سُہ ہا آسہِ سیُن دوٚدمُت۔ ماجہِ ہِنٛدۍ پٲٹھۍ نَے چھَکھ ماننٕے یورُک۔ گژھِ جلدی۔ اَتھَے وۄتھ دَزَن پھَکہِ وۄتھ سِنِس، اَتھ دِ تَے نظر۔ ہَتَے تھاو تَے وۄنۍ بوبَے۔ مےٚ ہَے چھُ تھوٚومُت سورُے کینٛہہ یاد ویاد کٔرِتھ۔ تیٚلے چھَس بہٕ وَنان۔ خبر ژےٚ کیٛازِ چھُے میون زٮ۪تہٕ تہٕ زَہر پٮ۪وان، ییٚلہِ بہٕ کینٛہہ وَنان چھَس آسان۔ سَمجھٕے نَے چھُ مےٚ یِوان، زانٛہہ نَے دیُتُتھ ژےٚ سکوٗن سانہٕ ییٚتہِ گَرَس منٛز بیٚہنہٕ۔ تُلہِ بیٚہے، بہٕ ہَے گژھٕ کِچنَس منٛزٕے۔ بیٚیہِ کیٛاہ وَنٮ۪کھ؟ اَمہِ کھۄتہٕ وَنہِ ہٮ۪کھ بدل کینٛہہ کَتھ۔ صرف چھِ مےٚ آسان سِنِس نظر تھاوٕنۍ۔ تُلہِ بیٚہے، بہٕ ہَے گژھٕ کِچنَس منٛز۔ وۄنۍ چھِ مےٚ چانہِ کَتھٕ بوزنہِ ییٚتٮ۪ن۔ تُل بیٚہہ وۄنۍ۔ وۄنۍ چھِ أمِس ماجہِ ہِنٛدۍ پٲٹھۍ کیٛاہ چھکھ نَکہٕ وَڑ ترٛۄکڑاوان؟ نَکہٕ وَڑ کیٛاہ چھکھ کھالان آسمانَس پٮ۪ٹھ؟ دَپہِ اِنسان بَس، تۄہہِ چھُوا أزکٮ۪ن شُرٮ۪ن أچھَن منٛز گاش تہِ؟ تۄہہِ میٲنۍ خۄدایَن سُہ نِمُت۔ تۄہہِ چھُوا یِوان بوزنہٕ زیوٗٹھ کُس کیٛاہ گوٚو؟ نَتہٕ چھَکھ ژٕ مےٚ کھۄنہِ رٔچھمٕژ۔ ژٕ گژھکھا یَتھ کلام کَرُن مےٚ نِش؟ کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ نَے لَگہِ یا، ییٚلہِ ژےٚ گۄڈٕ موج ٲسٕے یِژھٕے تہٕ ژےٚ چھُے نہٕ کانٛہہ خطہٕے۔ یہِ جمشید تہِ چھُے نہٕ وَنان کِہیٖنۍ۔ وۄنۍ ہے ژےٚ لَگہِ حیا آسی تہٕ کَمیُک؟ ہتے موجہِ، ژےٚ ہے کرنایتھ کتھے ہوت یِمن ہمساین۔ نیران چھکھ پانے رُدٕ قہرس تہِ ہے، گژھان چھکھ بازر وازر پانے۔ پتہٕ یِم ہمساے دپان ییٚتٮ۪ن، تۄہہِ چھو زہرٮ۪تھ موج ژھٕنمٕژ بیوٚن، تُہۍ چھِو نہٕ أمِس واتان کران کِہیٖنۍ۔ اصل کتھ ما بوزان کٕہٕنۍ۔ یُسُے مےٚ وٕچھان سُے دپان، اہن أمِس ماجہِ گٔژھۍزِہو سۭتۍ بازر تامتھ، تۄہہِ چھو یہِ رُدٕ قہرس ترٲومٕژ کُنۍ زٔنۍ، یہِ چھِ بِچٲر کوبہٕ کٔرِتھ کٔرِتھ پکان آسان۔ اصل کتھ نہٕ بوزان کٕہٕنۍ، بہٕ دپان تِمن مےٚ چھنہٕ پتہٕے۔ ژٕ کیازِ چھکھ موجہِ نیران پانے ژھۄپہٕ کٔرتھٕے؟ نہ چھکھ کٲنٛسہِ ونان نہ کینٛہہ۔ اہنۍ مے ٲسۍ ہا کنن خبرا کران، بٕے یِمہٕ ہاے سۭتۍ۔ اہنۍ بے راتھ دۄہس گرے اوسُس، یتھے رُدٕ قہر اوس، ژےٚ کتھ اوسُے سحرسٕے گژھُن بازر؟ تھاو تو وۄنۍ، وۄتھِ ہٮ۪م ژاکہٕ ننٛد نہ ہیوٗ، دارِ روٚستُے ؤلی۔ ژےٚ گژھٕے نہٕ ہنٛگ تہٕ منٛگَے داڑ یِنۍ۔ ژےٚ مےٚ وَنیٛاوٕے، اَتھ ترٛاو تو یوٗریا کھاد، دٮ۪و دارِ والہِ یی ہی نہٕ کُنہِ طرفہٕ۔ ییٚلہِ وَنان چھِسو مےٚ ییٖتو سۭتۍ أمِس ڈاکٹرَس نِش، تیٚلہِ چھُو نہٕ کَران کانٛہہ اَکھ غورٕے۔ پَتہٕ ییٚلہِ بہٕ نیران چھَس، لوٗر ڈَکھراوان ڈَکھراوان، پَتہٕ چھُ وَنان، "ژےٚ منٛدٕ چھاونٲیِتھ اَسہِ۔" اہن، ییٚلہِ ژٕ یوٗتاہ فرما بردار اولاد اوسُکھ، ژےٚ ٲسٕے نا پتہ أمِس ہے ڈاکٹرس نِش گژھُن؟ نو گۄڈٕ کیٛاہ ونہٕ بہٕ؟ تۄہہِ أچھو سۭتۍ کھیٚوہس بہٕ، أچھو سۭتۍ کھیٚیَس بہٕ چانہِ زنانہِ لگہِ۔ ژٕ کیٛاہ ونکھ؟ ہتے موجہِ، اوترٕ ہے ٲسٕم پننی مجبوٗری۔ اَمے ووٚنُے ژےٚ مےٚ بہٕ ہٮ۪کہٕ نہٕ یِتھ کینٛہہ۔ نتہٕ ییٚمہِ ییٚمہِ ساتہٕ ژےٚ ووٚنُتھ، تمہِ ساتَے بہٕ ژےٚ حٲضِر اوسی سۭتۍ۔ ژٕ کیٛازِ چھکھ دپان تُہۍ چھِو نہٕ یِونٕے؟ ادٕ تیٚلہِ تے بہٕ راتھ اوسُس گرے، میانٮ۪ن کنن کٔرۍزِ ہا ژٕ خبر، ژٕ ؤنۍزِ ہا مےٚ چھُ گژھُن یِتھ پٲٹھۍ۔ اتے ییٚلہِ نہٕ أسۍ ژےٚ سۭتۍ یِمہوے، تیٚلہِ گٔیویو۔ اہن، ژےٚ وُچھُتھ نا راتھ کوٗتاہ روٗد اوس پٮ۪وان۔ بہٕ ہاے چھُس دپان کِتھ پٲٹھۍ چھکھ ژٕ گٔمٕژ بازر؟ خبر کرنہِ کیٛاہ اوسُے ژےٚ گژھُن؟ وۄنۍ ونہِ ہم مےٚ اوس گژھُن ڈاکٹرس نِش۔ ڈاکٹرس نِش اوسُے ژےٚ بٹہٕ وار گژھُن۔ تمہِ دۄہ گٔیکھٕے نہٕ۔ وۄنۍ ٲسٕکھ راتھ درٛامٕژ۔ اہنہِ، سُہ کتہِ آسہِ ہا راتھ؟ ہتو، بہٕ ہا ٲسٕس أمِس شفہٕ صٲبس نِش لگیو۔ نہ تۄہے بہٕ أچھو سۭتۍ کھیٚوہس۔ کیلہٕ درجن انیو 60ن، یِہوے کوٚڑوٕ پٔنٛدۍ۔ چھانٹہٕ کرٛٮ۪ٹھ زٕ پانٛژھ کٕنیٛایے، یِمنٕے آیے 500۔ أچھ دِژوٕ، أچھ دِژوٕ۔ ژےٚ چھے گۄڈٕ زنان، خۄداے کٔرِن تٔمِس نِش رحم۔ سۄ ییٚلہِ دولہٕ نظر چھِ ترٛاوان، سیوٚدُس اِنسانس چھُ ژینٛت گژھان، تیُتھ چھُس دَب لگان۔ ادٕ چھَنہٕ کتھٕے۔ تٔمۍ دوٚپ ظٲہرا تٔمۍ کھیٚیہِ چھانٛٹہٕ پونٛسہٕ، مےٚ روٗد کھٮ۪نَے۔ یوٚت کال تِم دَوہَس لٔگِم سٲری پونٛسہٕ۔ تو بہٕ ہاو گٔیایس راتھ لٔگِو أمۍ سٕے شفہٕ صٲبَس نِش۔ نہ مےٚ یٔڈ ٲسۍ تِم چکر یِوان۔ بے مۄیایس اگر۔ ہتے موجہ، مےٚ تہِ ہے بوٗز تی، ژےٚ چھَتھ انِمَژ کیلہٕ کیٛاہ تامَتھ، تَے تُلہِ اَصلَے کوٚرُتھ۔ اَہنہِ، وۄنۍ چھِ آسان گرِکٮ۪ن بٲژَن کُنی کَتھ تھاوٕنۍ۔ ژٕ چھَکھ سورُے کران پانے، اَمے سبٕے چھُ گژھان باقین مُشکِلاتٕے۔ تَے اَدٕ تیٚلہِ تہِ نَے چھُ کینٛہہ پرواے، ژےٚ گرٕچ خاندارِنۍ چھَکھ، اَہنہِ ژےٚ موج چھَکھ اَسہِ، کینٛہہ چھُنہٕ، یہِ ژےٚ خۄش گژھی تہِ آس کران۔ مگر یہِ چھُ آسان پتہٕ طریٖق نالٕے کھیوٚن۔ وٕچھِ، اگر ژےٚ کیلہٕ چھَتھ انِمَژ، پتہٕ کھیٚیہِ ہا اکھ اکھ زٕ زٕ تہِ کھیٚیہِ ہا دۄہس، گٔیاو جان۔ ژےٚ چھُے باسیومُت شاید مےٚ ما نِنۍ یِم گرِکۍ بٲژ تہٕ بہٕ تھاوٕ مۄکلٲیِتھ سارے زٕ کھٮ۪تھ۔ ژےٚ چھَتھ کھٮ۪مژٕ اَکے ساتہٕ تِم سارے، پتہٕ چھُنی اَمے دود کوٚرمُت۔ اہنہِ، ژےٚ ٲسٕے نا پتہ، اگر بہٕ سارے کھٮ۪مہٕ مےٚ ما گژھِ کینٛہہ؟ توتہِ کھیٚیہِ زِ اکھ اکھ زٕ زٕ، ٹھیٖک گژھِ ہا۔ ژےٚ چھُے باسیومُت مےٚ ما کھیٚیہِ کانٛہہ؟ ژےٚ چھَتھ تِم زٕ سارے کھٮ۪تھ۔ تیٚلہِ تے ٲسی أسۍ گرٕکی۔ وٕچھ، ہیٚچھنومُت کیٛاہ چھُکھ أمۍ نۄشہِ؟ یہِ چھُ گُلشن خطرناک۔ یہِ چھا کم تیز؟ أمِس نے پوشییَس بہٕ کُنہِ اَندٕ۔ پنُن کِنۍ ٲسٕس بہٕ پوٗرٕ کوٗشِش کران، مگر أمِس پوشیس نہٕ بہٕ کُنہِ اَندٕ۔ مےٚ سۭتۍ چھَنہٕ وۄنۍ یہِ کَتھ تہِ کران، مگر تیٚلہِ تہِ چھُ یہِ ژےٚ ییٚتہِ کَتھٕ وَنناوان مےٚ۔ اَدٕ چھَنہٕ یہِ مےٚ سۭتۍ یِتھ پٲٹھۍ کَتھ کَران، یہِ چھُ وۄنۍ چانے دٔسۍ مےٚ وَنناوان۔ أمِس کیبِن پَزِ تَلہٕ پَتہٕ شَلَکھ کَرُن۔ اَتہِ دِن أمِس سٹیشن۔ أمِس ییٚلہِ نہٕ مےٚ اوترٕ پٮ۪ٹھ کِہیٖنۍ ووٚن، أمِس باسے یہِ کھوٗژ زہرٮ۪تھ۔ نو تَمے مالِنٮ۪ن تام اوس دوٚپمُت، أمۍ کھیٚیہِ کیلہٕ، أمۍ ووٚن نہٕ کٲنٛسے۔ نار لوٚگ یِمن کیلن تہِ۔ بٔلۍ کیبِن اَنے۔ ہتو غنیہ، بہٕ ہاو گژھے أمِس کورِ پننہِ نِش۔ وۄنۍ ییٚلہِ نہٕ بِچٲر سۄ تہِ یِونٕے یور، سۄ ہا ٲس مےٚ کالہٕ دَپان فون پٮ۪ٹھ نہ، وَلہٕ یی زِ ہا دۄن ترٛٮ۪ن دۄہَن تہٕ مےٚ چھُ چون پھیران۔ مےٚ وَنیٛاوُس اَدٕ یہِ تہٕ ژٕے۔ دوٚپُن، ییٚتہِ چھَم آز کٲم کیٛاہ تھام، آز چھُم مَرژٕوانٛگنَن سۭتۍ پٮ۪وان کَرُن، بیٚیہِ چھُم پٮ۪وان رُہُن وُہُن وَوُن تہٕ اَمہِ حساب موٗجوٗب۔ دوٚپُن، یِیَم نہٕ ٹایم کینٛہہ، وَلہٕ ژٕ۔ بہٕ ہا گژھٕ أمِس پنٛنہِ کورِ نِش، بیٚہوٕ تۄہے۔ تۄہہِ ووٚنوٕ مےٚ بٔلۍ ییٚتہِ ہنٛگ تہٕ منٛگَس پٮ۪ٹھ جیڈٕ تُلِتھ۔ ییٚتیو چھُ آسان سٕژنہِ پان تارنَے تہٕ گامَن تامَنو چھُ آسان بوٗزمُت۔ اگر ژٕ وٕچھکھ جمشید کیٛاہ اوس نہٕ وٕنیُک تام وَنان، کیٛاہ گوٚو، کیٛاہ گوٚو؟ بہٕ حظ چھَس سونٛچان، یہِ چھا پٔزی اَسہِ اولادٕ کِنہٕ یہِ چھُ اَسہِ کُنہِ جایہِ تُلِتھ وُلِتھ اوٚنمُت؟ تِم کلامو چھُ سُہ کران۔ نَے اَدٕ لَگہِ، وۄنۍ کٔمۍ ووٚنُے ژےٚ مہ گژھ؟ یہِ خۄش چھُے تہِ کر تہٕ نَے تُل تَتٮ۪ن نَے پَنٕنۍ کوٗر چھے۔ زَن چھِ وۄپرازی تَتٮ۪ن نَے 10 دۄہَن بیتہٕ۔ اَتے کھیٚیَکھ ناٹہٕ پھٔلۍ نہٕ، اَتے کَرٮ۪کھ صحتہ نیرِ۔ نَے ژٕ نَے پنٛنہِ گَرِ زانٛہہ وٕچھَکھ ناٹہٕ پھوٚل، نیر گژھ أمۍ سٕے کورِ نِش۔ سۄے خۄدایَس حوالہٕ تَتٮ۪ن بَجَہ گٔمٕژ۔ نیر گژھ تٔمۍ سٕے نِش۔ تٔمۍ سٕے سُہ خاندار تہِ چھُ بِچور رُت سُہ سون زامتُر۔ خۄداے تھٲینَس عزتھٕے۔ خۄداے کٔرنَس زیٖٹھ وُمبٕر عطا اَسہِ سان۔ نیر تَے لَگہِ، گژھِ تٔمۍ سٕے نِش۔ اَہنہِ وۄنۍ کُس چھُے ژےٚ رُکاوان؟ ژےٚ چھُے پانسٕے تام، یہِ خۄش چھُے تہِ کر تہٕ۔ نَے بہٕ چھُس ہُتہِ تہِ ہوٚکھٕے بَتہٕ پھوٚلہ کھٮ۪وان تہٕ یُتھ تہِ کھٮ۪وان۔ وۄنۍ کُس تفریٖقہ چھُے ژےٚ؟ نیر لَگے ؤنِتھ۔ گٔے اَتے اگر میون مانکھ بہٕ تہِ یِمَے۔ گژھو دۄنوَے بٲژ یِمو خبرٕ أنِتھ۔ ہتو مےٚ نَے کھیٚیی وٕنۍ کباب تہٕ گۄشتاب۔ مےٚ ناو کھیٚیہِ وٕنۍ ژےٚ روٗدُے کھٮ۪نَے۔ باسیووُے ژےٚ ساجہِ ما گٔے تہٕ أمۍ ما کھیٚیہِ کۄکَر باے تہٕ مےٚ روز کھٮ۪نَے۔ ییٚلہِ بہٕ کھٮ۪مہٕ، بہٕ اَنَے گۄڈٕ ژےٚ۔ حالہ ییٚلہِ بہٕ گژھٕ، بہٕ کَتہِ درٛایَس تہٕ ژےٚ روٗدُے نیرنہٕ؟ پرٛار دیو مشور کرنہٕ، دیو تٔمِس فونہ وونہ کرنہٕ، وٕچھو سۄ تہِ کیٛاہ وَنہِ۔ ژےٚ چھُے باسان ساجَن کھیوٚو تہٕ مےٚ روٗد کھٮ۪نہٕ؟ کینٛہہ نہٕ بہِ، کینٛہہ نہٕ بہِ۔